اسلام علیکم واریاہ کسٹمر چھِ اسہِ فون کران عابد بھائی ژٕ کِتھ پٲٹھۍ چھُکھ واٹر روٗمَس فٹ وار کران اسہِ کر تتھ پٮ۪ٹھ ویٖڈیو اکھ اپلوڈ اسہِ تہِ لگہِ ہا تھوڑا پاے أسۍ تہِ گژھِ ہا ہُشار تہٕ ویٖڈیو بناوہو نہٕ بہٕ کینٛہہ واریاہو کسٹمرن کٔر فون ٹھیٖک چھا عادل صٲب تۄہہِ اتھ کر فٹ وار یتھ واٹر روٗمَس یہِ ہیٚکِو تُہۍ وٕچھِتھ ؤنِو تُہۍ عادل صٲب یہِ کوٗتاہ بوٚڑ چھُ واٹر روٗم یتھ کۭژاہ رۄپے لٔج ٹھیٖک چھا پاکس عادل صٲب وٕچھ حظ کوٗتاہ حظ بوٚڑ چھُ یہِ چھِ 8x9 عادل صٲب ژٕ کر موبایل پٮ۪ٹھ دِ کلکُلیٹر یہِ ہیٚکِو تُہۍ وٕچھِتھ أسۍ چھِ 8x9 چھِ یہِ واٹر روٗم تۄہہِ وَنو بہٕ برونٛٹھ کُن تہِ ویٖڈیو وٕچھزیو مگر اینڈَس تام بیٚیہِ کٔرزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر یہِ واتنٲیزیو تِمن کسٹمرن تام یِمن نہٕ پاے چھِ کینٛہہ کۭژاہ فٕٹ سَمیو یہِ 200 فٕٹ سَمیو یہِ وۄنۍ سوٗنٛچِو تُہۍ پانے مطلب أسۍ 7 رۄپیہِ چھِ ہیٚوان 2.5 رۄپیہِ چھِ ہیٚوان 1 ہتھ 7 چھا ریٹ کران أسۍ مینشن تۄہہِ سۭتۍ کینٛہہ واریاہن بایَن گژھِ پٲٹھۍ پرابلِم تہِ تہٕ اَسہِ سَمیو یہِ خٲلی یہِ واڈ روٗم کٔژ فٕٹ 200 فٕٹہٕ 8x9 چھِ یہِ واڈ روٗم وۄنۍ چھِ أڑۍ بٲے کران عادل صٲب کسٹمر مطلب کسٹمرو کٔرۍ فون تہِ شِکایت آیہِ واریاہ زیادٕ یُس أسۍ کیو نِوان شانچ عادل صٲب اندر أسۍ چھِنہٕ یہِ مطلب أڑۍ چھِ أڑۍ کارپینٹر چھِ دَپان یہِ دِوان مُجرا کٲش پٲٹھۍ تِم چھِ یہِ تہِ محنت لاز صٲب یہِ وٕچھِو کۭژاہ چھِ یَتھ لگ بگ شانچہِ یہِ چھِ شانچہِ گوٚو ہایٹ کۭژاہ چھِ اَتھ 4 لگ بگ 4 فٕٹ یہِ چھِ 4 فٕٹ مگر یِم أڑۍ کارپینٹر بٲے چھِ تِم چھِ دَپان یہِ تہِ تھاوان مُجرا مگر یُس سون مطلب یِتھ پٲٹھۍ أسۍ چھِ کَران فُٹوار أسۍ چھِ فرٛیمٕے یوت پَتہٕ بیٚیہِ ڈایَر 10 ٲسۍتَن 10 ٲسۍتَن کانٛہہ تہِ ٲسۍتَن 4 ٲسۍتَن 2 ٲسۍتَن ریٹ آسہِ اَکٕے مگر ییٚلہِ 2 سایڈ لیمنیٹَس مطلب أنٛدرٕ تہِ آسہِ مایکا تَتھ آسہِ الگ ریٹ اگرے 1 سایڈَس مایکا تَتھ آسہِ الگ ریٹ مگر اگرے اگرے أسۍ چھِ کَران واڈ روٗمَس فُٹوار عادل صٲب أسۍ چھِ وَنان بٕتھِ فرٛیمٕے یوت چھِنا باقٕے یُس أسۍ کہِ یِم مطلب کہِ یِم شانٛچ چھِ نِوان أنٛدٕر کُن أسۍ چھِنہٕ مینان یِہَن تِژھ عادل صٲب أسۍ چھِنہٕ مینان یِہَن کینٛہہ مگر وۄنۍ چھِ دَپان واریاہ شِکایت آیہِ أڑۍ کارپینٹر بٲے چھِ مِثال 1.5 اَنان 1 ہتھ 80 اَنان پَتہٕ ییٚلہِ تِم بٕتھِ چھِ کَران فُٹوار فرٛیمَس پَتہٕ چھِ تِم مینان دَپان کینٛہہ تہِ تُہۍ تہِ لیکھزیو کمنٹ بۄکسَس منٛز اگر کانٛہہ کارپینٹر بوے چھُ ویٖڈیو وٕچھان تُہۍ تہِ لیکھزیو کمنٹ بۄکسَس منٛز یِہَن چھُوا تُہۍ تہِ رَٹان مُجرٲے تِم کِہیٖنۍ نہٕ مگر أسۍ چھِ رَٹان یِہَن چھِنہٕ مطلب یِم تہِ مےٚ فرٛینٛڈ چھِ چاہے کارپینٹر بٲے چھِ چاہے باقٕے وۄستاد چھِ مطلب نیٚبرِم وۄستہٕ چھِ مےٚ فرٛینٛڈ تِم چھِنہٕ مگر یِم یہِ رَٹان فُٹوار أنٛدرِم مُجرا تِژھ حظ صٲب یِہَن چھِ تِم مُجرٕ رَٹان کینٛہہ أسۍ تہِ چھِ رَٹان مگر یِہَن مُجرا ٹوٹَل کِہیٖنۍ چاہے اَندَر آسہِ چاہے نٮ۪بَر آسہِ باقٕے ویٖڈیو پَکنٲیِو زیادٕ کھۄتہٕ زیادٕ برونٛٹھ یہِ واتنٲیِو تَمامَن کَسٹمَرَن تام یِم تہِ فون ٲسۍ کَران اَتھ چھِ گژھان خٲلی فُٹوار لاگ ژٕ یِمَن ہا بیٚیہِ اَکہِ لَٹہِ اَگرے کانٛہہ تہِ کَسٹمَر ہیٚکہِ پانہٕ فُٹوار کٔرِتھ تٔمِس چھِ خٲلی ییٚتِس مطلب بوڑ آسہِ لٲگِتھ اَتھ تٔمِس چھِ مگر اَنٛدٕ پٮ۪ٹھ مینُن برابر یۄس یہِ لَب چھِ ییٚمہِ لَبہِ پٮ۪ٹھ مینُن برابر یوٚتَن تانۍ ییٚلہِ تُہۍ وٕچھِو یَتھ لَبہِ تانۍ یہِ چھِ یِتھ پٲٹھۍ اَسہِ پٮ۪وان 8 فُٹ واڈ روٗم پَتہٕ چھِ ہایٹ مینٕنۍ ہایٹ چھُو تۄہہِ پَیی اَڑٮ۪ن چھِ 9.5 آسان اَڑٮ۪ن چھِ آسان 9 فُٹ مگر عام چھِ آسان زیادٕ 9 فُٹ پَتہٕ چھِ مینٕنۍ ہایٹ برابر بۄن تانۍ یہِ ہیٚکِو تُہۍ وٕچھِتھ پَتہٕ چھِ مینٕنۍ برابر ہایٹ بۄن تانۍ ییٚتہِ چھِ 9 فُٹ برابر ٹھیٖک چھا اَکہِ اَنٛد چھِ کَمٕے مطلب یہِ چھِ 9 فُٹ برابر تہٕ مگر یہِ چھِ مینُن یِتھَے پٲٹھۍ باقٕے چھِ أنٛدرٕ وُنٛدرٕ چھُو تۄہہِ کہِ یِم مینان تہِ قٕسم مطلب تِتھ پٲٹھۍ چھُنہٕ فُٹوار گژھان ٹوٹَل کینٛہہ یِتھ پٲٹھۍ کہِ یہِ چھِ یِتھ پٲٹھۍ چھُنہٕ فُٹوار گژھان کِہیٖنۍ تُہۍ تہِ لیکھزیو پَنٕنٮ۪ن کمنٹ بۄکسَن منٛز سٲری کارپینٹر پَنٕنۍ راے ؤنۍزیو سٲری تُہۍ کِتھ پٲٹھۍ چھِ فُٹوار کَران مگر أسۍ چھِ کَران فُٹوار یِتھَے پٲٹھۍ چلو ویٖڈیو پٔکِو جلدی کھۄتہٕ زیادٕ برونٛٹھ وۄنۍ مِلو أسۍ اِنشاء اللہ نٔیِس ویٖڈیوَس منٛز تیٖتِس کالَس اللہ حافِظ یَتھ کیٛاہ چھِ عادل صٲب یَتھ واڈ روٗمَس اِنکَمپٕلیٖٹٕے اَسہِ باقٕے چھِ واڈ روٗم کٕلیَر بیٚیہِ ؤنۍزیو کمنٹ بۄکسَس منٛز ضٔروٗری پَنٕنۍ پَنٕنۍ راے تُہۍ کِتھ پٲٹھۍ چھِ فُٹوار کَران وۄنۍ یی اِنشاء اللہ جلدی کِچنُک ویٖڈیو تہِ یی جلدی تَتھ کِتھ پٲٹھۍ چھِ أسۍ فُٹوار کَران فِلحال ہووُم تۄہہِ واڈ روٗمُک أسۍ کِتھ پٲٹھۍ چھِ واڈ روٗمَس فُٹوار کَران ٹھیٖک چھا چلو اللہ حافِظ